بس هيك نو نيو كنبه ودم سن ان كورسن پکان بس مدي اه بس ابي كور مي اون كور مي اتس اون سوری سوری کر ہارزونٹلی ہے مگر وٹ کڑ تپالی مطلب یتھ کیا گو ورٹیکلس کپ گو ہارزونٹل ویڈیو بائی فر گیٹ oh.
مےٚ تُل سٲرٕے دُنیا. سو نِکی دیٖدی، ریٖتا کول سِسٹر اِز آلویز دِیر. اچھا اچھا اکہِ وَن راٹھ راٹھ تۄہہِ کوٚروٕ رِٹٲرٕن گِفٹو سۭتۍ بیٚیہِ آر کے بٹ ہَتھ ماتامال گوٚو اَسہِ ترٛوو 3,600. یہِ چھُ پوٗرٕ، یہِ کَتہِ چھُ الگ الگ؟ یہِ چھُ ماتامال طرفہٕ کَرُن اِمپاٹَنٹ چھُنہ سُہ بیٹر، أمۍ سُنٛد چھُ کانسیپٹ ماتامال پوٗرٕ. آی وِل گیٹ دَ بیٹر آیڈیا. آر کے بٹ 7 rupees. ژٕ وَن چھُ گاڑِ ہِنٛدِ طرفہٕ ترٛاوُن، یہِ چھُ شِپرا ژٕ رَٹ أکِس مِنٹَس یِتھَے پٲٹھۍ یَتھ پٮ۪ٹھ رَٹُن. انکور یہ 100 rupees اور دینا پڑے گا، رٹ مول، رٹو اس میں تراؤ اسی میں لاؤ نا مول، لاؤ نا اور لاؤ نا وہ رکشا والا، اس نے تراؤں یہ مشتی دے دو، بولو بولو پوچھو، ارے پوچھو شام دہی، ارے گوبر بہت اچھا لگتا ہے یار، ہی لکس ویری نائس لائک دس، ساتھ میں رہو یار. Thank you.
जरा दीदी ग्रेट जरा दीदी बैठो कबूर नहीं पता नहीं विद्युत किसके साथ बैठे कहाँ पर है हमारी सी धन्यवाद ब्राह्मण गाय।